سیٖنٕے ہٕنٛز آیہِ وضاحت کرنہٕ۔ دپان، یِتھ پٲٹھۍ زٔمیٖنہِ منٛز چھُس بہٕ ریزرو تھاوان ظٲہری آب، ظٲہری کُلٮ۪ن ہٕنٛدِ خٲطرٕ، ظٲہری کھیتہٕ خٲطرٕ، ییٚمہِ سۭتۍ باغ بنان چھِ، یِتھے پٲٹھۍ چھُس بہٕ اصلی آبِ حیات، آبِ حیات اولیاہن ہٕنٛدٮ۪ن سیٖنَے مُبارکن منٛز، بُزرگانِ دیٖنن ہٕنٛدٮ۪ن سیٖنَے مُبارکن منٛز ریزرو تھاوان۔ ییٚلہِ کانٛہہ قوم مران چھُ تہٕ مومُت آسان چھُ، تٔتی چھُس وۄپداوان یہِ ولی کٲمِل، اور سُہ چھُ پننہِ اَمہِ آبِ رحمتہٕ سۭتۍ رفتہٕ رفتہٕ اَتھ قومس نَے۔ آو وننہٕ، یُس ہسا میون علم چھُ، بل ہو آیات بینات، میون قرآن چھُ نوٚن، میٲنۍ آیات چھِ نٔنۍ، دُنیہٕچ 18,000 ہٕنٛز عالمٕچ نِشانہِ چھِ نٔنۍ آیات۔ آیات آیہِ 18,000 عالم، مگر فی صدور الذین اوتوا العلم، تِم ہسا چھِ نٔنۍ، تِم ہسا چھِ پوشیدٕ علم والٮ۪ن ہٕنٛدٮ۪ن سیٖنن۔ کتھ ونٕنۍ اللہ تعالیٰ ہس، اولیاہن ہٕنٛدۍ یِم سیٖنے مُبارک چھِ، انبیاہن ہٕنٛدۍ یِم سیٖنے مُبارک، بُزرگانِ دیٖنن ہٕنٛدۍ یِم سیٖنے مُبارک چھِ، تِمن منٛز چھےٚ مےٚ آبِ رحمت تھوٚومُت ریزرو۔ پتہٕ یتھ علاقس منٛز اکھ ولی آسہِ، اکھ دوستِ خدا آسہِ، سُہ چھُ تمہِ سیٖنہٕ کہِ آبہٕ سۭتۍ رفتہٕ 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 اتھ مُمتِس قومس پننِس مانٛٹھس۔ بیٚیہِ یِیِو پننِس اتھ وتہِ پٮ۪ٹھ۔ بیٚیہِ یِمو أسۍ پننِس مانٛٹھس۔ بیٚیہِ گژھو سید صٲب، بیٚیہِ گژھو مخدوم صٲب، بیٚیہِ گژھو غوث الاعظم صٲب، بیٚیہِ کھسو ژرٛاٹھ، بیٚیہِ کھسو ریٖشی صٲبُن، بیٚیہِ گژھو درگاہ، بیٚیہِ گژھو سید صٲبُن، بیٚیہِ گژھو باب صٲبُن، بیٚیہِ گژھو بُزرگانِ دیٖنن نِش، بیٚیہِ گژھو ولی کاملن نِش۔ دٮ۪و سٲنۍ یہِ ژۄکیر یُس اَسہِ ووٚتھمُت چھُ، ژۄکیر ٹیٚچھر، یہِ کرٛیچھر۔ وهو الذي يرسل الرياح بشرا بين يدي رحمته. آمنت بالله، صدق الله العلي العظيم، وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. أسۍ کرو بارگاہ ایزدیس منٛز عرض داشت، پننٮ۪ن گۄنہن منٛگو معٲفی۔ سٲری کڑو اتھٕ نٮ۪بر۔ عٲجزی تَمہِ کہِ سٲری سان منٛگو از أزکہِ دۄہ کہِ پاس تمام کائناتس کٔرِو۔ یِم حٲضرِ مجلس چھِ، تِہنٛدٮ۪ن بٮ۪مارن، یِم گرن اندر چھِ، ہسپتالن اندر چھِ، یِم لگ بگ طبیبو ترٲومٕتۍ چھِ، ہسپتالو ترٲومٕتۍ چھِ، گرن منٛز وبال بنیمٕتۍ چھِ، خدایا۔ خداوندا، خداوندا، کریمو، خطا بخشو، پوشش پذیر۔ آے سانہِ خدایا۔ خداوندا گوٚو، یہِ چھِ حروفِ ندا۔ ندا چھُ یِوان تیٚلہِ کرنہٕ، ییٚلہِ کٲنٛسہِ کرٛیکھ چھِ یِوان کرنہٕ۔ تہٕ ییٚلہِ خدایس کرٛیکھ چھِ یِوان کرنہٕ، أسۍ چھِ وَنان، "اے سانہِ خدایا، اے سانہِ نبی، اے سانہِ پیٖر، اے سانہِ دستگیر صٲب، اے سانہِ مخدوم صٲب۔" مٲلِس تہِ کران کرٛیکھ، "اے میانہِ ببہٕ۔" تہٕ یِتھَے پٲٹھۍ ییٚتٮ۪تھ چھُ سارنٕے ہُنٛد سورُے کینٛہہ، سُہ چھُ خدا تہٕ خداے سُنٛد رسول۔ صلی اللہ علیہ وسلم۔ أسۍ وَنو اجتمٲعی صوٗرتس اندر یہِ کرٛیکھ کرو، یہِ کرٛیکھ، یہِ چھِ عرضی یہِ کرٛیکھ، یہِ چھِ درخواست یہِ کرٛیکھ، یہِ چھُ سانٮ۪ن حاجاتن ہٕنٛز کاغذات، یہِ کرو پیش دربارگاہِ خداوندیس منٛز، دربارگاہِ رسالت مآب، دربارگاہِ حضرت اولیاء کاملین۔ تہٕ ونوس سٲری، خداوندا، بخشندٕ وو، کریمو، پوشش پذیر۔ بیٚیہِ، خداوندا، بخشندٕ وو، خطا بخشو، پوشش پذیر۔ اے سانہِ خدایا، ژٕ چھُکھ کریم۔ کریم گوٚو سٮ۪ٹھاہ دِنہٕ وول، کریم گوٚو سخاوت کرن وول، کریم گوٚو احسان کرن وول، کرم کرن وول، فضل کرن وول۔ تہٕ أسۍ چھِ کرٛیکھ لگاوان أمِس پاک پروردگارس۔ آز کر تہٕ اَسہِ عطا، دِ یہِ سانہِ خٲطرٕ جنت۔ آز کر تہٕ اَسہِ عطا رُت رِزق، اَسہِ کر تہٕ عطا صحت۔ خدایا، آز کر تہٕ اَسہِ عطا سکوٗنہِ قلب۔ آز کر تہٕ اَسہِ عطا بہٕ پاسہِ تِم چیٖز یِم اَسہِ دۄنوٕنی دُنیاہن منٛز ضروٗرت چھِ، کیٛازِ ژٕ چھُکھ کریٖم۔ تہٕ وَنوس بیٚیہِ، خداوندا، کریٖم۔ کریٖمو، بخشندٕ وول، ژٕ چھُکھ بخشن وول خداے۔ أسۍ چھِ غلط کرن وٲلۍ، مگر ژٕ چھُکھ معٲفی دِوان۔ معٲفی دِنہٕ وول خداے۔ کتھ چھُکھ معٲفی دِوان؟ خطا بخشو، بیٚیہِ کیٛاہ کوٗشِش۔ ژٕ چھُکھ عٲبن پردٕ کران۔ ژٕ چھُکھ سانٮ۪ن غلطین، سانٮ۪ن سہو خطاہن بحیثیت ستار العیوب معٲفی دِنہٕ وول۔ آز چھِ أسۍ اُمیدوار۔ آز گژھِ اَسہِ گۄنہن تہِ آمُن۔ آز کرکھ سٲنۍ حاجات۔ آز بنہِ سانٮ۪ن عٲبن تہِ۔ أسۍ چھِ عٲب لدٕے یٲتۍ، أسۍ چھِ پھکہٕ لدٕے یٲتۍ۔ خدایا کر سانٮ۪ن عٲبن۔ خداوندا کریٖمو، بخشندٕ وول، خطا بخشو، بیٚیہِ کوٗشِش پذیٖر۔ عزیزے کہ از درگاہت سر بتاف۔ دپان ییٚمۍ ہسا أہنٛزِ درگاہہِ نِش روگردٲنی کٔر، یُس خداے سٕنٛدِ دروازٕ نٮ۪بر درٛاو، نبی سٕنٛدِ دروازٕ نٮ۪بر درٛاو، اولیاہن ہٕنٛدِ بارگاہہِ نٮ۪بر درٛاو۔ عزیزے کہ از درگاہت خدایا سر بتاف، بہر در کہ شد مگر ہیچ عزت نیافت۔ دپان یوٚت سُہ گوٚو پتہٕ، ییٚمۍ نبی ترٛوو، ییٚمۍ اولیاء ترٛٲو، ییٚمۍ خدا ترٛوو، خدا دٔپِتھ نبی ترٛوو، نبی دٔپِتھ خدا ترٛوو، خدا دٔپِتھ خداے سٕنٛدۍ ٹٲٹھۍ۔ دپان یپٲرۍ یپٲرۍ سُہ پتہٕ پوٚک تہٕ بے عزت گوٚو۔ یپٲرۍ یپٲرۍ سُہ گوٚو تہٕ دکہٕ زد گوٚو۔ یپٲرۍ یپٲرۍ سُہ گوٚو تہٕ ٹھونٛچہِ دِژٕس۔ لہذا چھنہٕ کانٛہہ گُنجٲیِش اَسہِ، صرف تہٕ صرف چھِ گُنجٲیِش یِہے کہِ أسۍ آسو پرٛٮ۪تھ ساتہٕ بارگاہِ الہیس اندر دست بہ دعا کران، عٲجزی سان تہٕ انکسٲری سان۔ تہٕ ووٚن بُزرگو، یِمو تجربہٕ کٔرِتھ یِم کتھٕ اَسہِ خٲطرٕ ترٛایہِ، تہٕ ووٚنُکھ، عزیزے از درگاہ خدایا سر بتاف، بہر در کہ شد۔ دپان یتھ دروازس تل سُہ گوٚو پتہٕ۔ سُہ کُن گوٚو پتہٕ ٲشناونہٕ ہٕنٛدٮ۪ن دروازن تل، سُہ کُن گوٚو بڑٮ۪ن امیٖرن ہٕنٛدٮ۪ن دروازن تل، تتہِ لٔگِس دکہٕ، تتہِ گِنٛزس ٹھونٛچن، تتہِ گوٚو بے عزت، تتہِ گٔیس بے عزتی، تتہِ پیٚیس لیٚکہٕ، تتہِ پیوٚس تبرا، تتہِ آو نا اُمید۔ خدایا، یِمو دروازو نِش گژھنس نجات۔ اسہِ چھِ گُنجٲیِش صرف تہٕ صرف چھپن جاے چانٮ۪ن ٹاٹھٮ۪ن نِش، چٲنِس نبیَس نِش تہٕ ژےٚ نِش۔ اللہ تعالیٰ دپان، وۄنۍ ییٚلہِ مےٚ شرارت کھسان چھُ، گوٚو بحیثیت واحد القہار۔ وگر خشم گیرد بکردار زیشت۔ دپان ییٚلہِ کانٛہہ مےٚ روگردان گژھان چھُ، بد کردار بنان چھُ، بد ذات بنان چھُ، ڈاکوٗ بنان چھُ، نافرمان بنان چھُ، روگردان بنان چھُ، پتہٕ چھُ مےٚ تہِ کھسان شرارت۔ کیازِ اکھ صفت چھُ تٔمِس، اَکُے صفت، باقٕے چھِ سٲری صفت رحمٲنی، احسٲنی، تہٕ اکھ صفت چھُ تٔمِس تہِ شرارتُک، یتھ جلال ونو، یتھ اللہ تعالیٰ ہن ووٚن ناو، مےٚ چھُ قہار اکھ ناو، قہار۔ خدایا، امیُک معنی گوٚو سٮ۪ٹھاہ قہر کرن۔ أمِس چھِنہٕ یِم زٕ صفت کینٛہہ، اَکُے صفت۔ باقٕے چھِ سٲری رحمٲنی صفت۔ کانٛہہ سُہ رحیٖم دٔپِتھ، رحمان دٔپِتھ، کریٖم دٔپِتھ، ستار دٔپِتھ، غفار دٔپِتھ، وغٲر وغٲر دٔپِتھ، یِم چھِ سٲری مُفیٖد صفت، رحمتٕکۍ صفت، احسانٕکۍ صفت۔ اَکُے صفت چھُن تھوٚومُت پانَس شرارتُک۔ مگر ییٚلہِ سُہ کھسان چھُ، خدایا۔ خدایا، خدایا۔ تہٕ فرمووُن تَوَے، وگر خشمگیرت بہ کردارِ زیست۔ ییٚلہِ مےٚ، یعنی خدا تعالیٰ ہس شرارت کھسان چھُ، غصہٕ کھسان چھُ، خشم کھسان چھُ کٲنٛسہِ بد کردارس متعلق، تٔمِس معاوضہٕ ہٮ۪نُک، تٔمِس سزا دِنُک، دپان اگر تٔمِس حٮ۪س یی، اگر تٔمِس ہوش یی۔ چون باز آمدی ماجرا درنویشت۔ دپان یُس مےٚ تٔمِس خطا لیوٚکھمُت چھُ آسان، پتہٕ یُس قہر تٕہنٛدِس کاغذس منٛز درج آسان چھُ گوٚمُت کہِ أمِس کیٛاہ سپدِ، دپان یُتھُے یہِ باز یِوان چھُ، یُتھُے یہِ واپس یِوان چھُ، بہٕ چھُس مٹاوان، بہٕ چھُس اتھ دِوان خط۔ وۄنۍ ہسا کوٚر أمۍ سرنڈر، أمۍ ہسا مون وۄنۍ۔ لہذا ملکن چھُ ونان، یہِ ژٔٹِو سا، یہِ غلطی تہِ أمِس تہٕ یہِ سزا تہِ أمِس۔ یہِ چھُ شرط۔ مگر شرط کیٛاہ چھُ؟ شرط چھُ أمِس غلطی کرن وٲلِس، أمِس بد کردارس چھا احساس گژھان کِنہٕ کِہیٖنۍ؟ یُتھُے أمِس احساس گژھان چھُ، بہٕ ہا ڈوٚلُس، مےٚ نہ اوس نہٕ یہِ کرُن، مےٚ نہ اوس نہٕ یہِ ونُن، مےٚ نہ ٲس نہٕ یہِ راے دِلس منٛز انٕنۍ، مےٚ ہا ؤژھ بد راے، مےٚ ہا ؤتھۍ بد کوٚڑن۔ راے وۄتھٲنۍ وۄتھٲنی کوٚر أمۍ رجوع، بزبانِ حال یا بزبانِ قال، پاک پروردگارا، مےٚ دِ اتھ معٲفی، اتھ بد رایہِ دِ مےٚ، بد راے، مےٚ ووٚن نہٕ اتھٕ تُلُن، سُہ گوٚو دوسرا مسلہٕ۔ گۄڈٕ گٔے بد راے، راے ییٚلہِ وۄتھان چھِ، اتھ چھِ ایکشن گژھان۔ خیال گژھان۔ خیالٕے گژھان بدلاوُن۔ اتھن پٮ۪ٹھ گژھِ نہٕ وٲرۍ یُن، زبٲنۍ پٮ۪ٹھ گژھِ نہٕ وٲرۍ یُن۔ یُتھُے خیال توٚر فِکرِ، بڑوس، خیال ہا گٔے اوکُن یوکُن، راے ہا گٔے اوکُن یوکُن، یکدم کوٚر رجوع پاک پروردگارس۔ مگر اسہِ چھُ اکھ چیٖز عادت، أسۍ چھِ گۄڈٕنیتھ خۄدا دِ نجات کٔنۍ لگاوان، گۄڈٕنیتھ خۄدا دِ نجات ڈنڈٕ تُلان، گۄڈٕنیتھ بٔڑۍ بیرٕ ژٹان، گۄڈٕنیتھ کُلٮ۪ن آزار واتناوان، گۄڈٕنیتھ عصمت دری کران، پتہٕ چھِ أسۍ دپان وۄنۍ یِمو باز۔ اتھ چھُنہٕ۔ غلط گوٚو۔ تمہِ ساتہٕ چھُ آسان یہِ گوٚمُت اتھ تل۔ بہتریٖن گوٚو یہِ ترِ پانسٕے فِکرِ، سارنٕے ترِ پانسٕے، بیٚیہِ سُنٛد ترِ نہٕ فِکرِ کہِ أمِس کم راے چھِ۔ بہٕ تہِ چھُس اتٮ۪ن وۄستاد پننِس پانس، تُہۍ تہِ چھِو۔ کانٛہہ تہِ چھُ اتٮ۪ن زٲنیاب پننٮ۪ن راین ہُنٛد۔ چھا؟ لۄکُٹ تہِ تہٕ بوٚڑ تہِ۔ یُتھُے بد راے ؤژھ کٲنٛسہِ خلاف، گرس منٛز کٲنٛسہِ بٲژس خلاف، ہمسایس خلاف، کٲنٛسہِ تہِ خلاف بد راے ؤژھ، یکدم کوٚر رجوع۔ رجوع معنی کیٛاہ کرُن چھُ؟ أمِس چھُنہٕ وۄنۍ ٹانٛگہٕ دِنہِ، أمِس چھُنہٕ وۄنۍ پلو ژٹٕنۍ۔ رجوع معنی گوٚو اورٕ پھیرُن واپس۔ خۄداے چھُ وٕچھان، خۄدایَن وٕچھ ہُتہِ، أمِس ہا ؤژھ بد راے۔ خۄداے چھُ یہِ تہِ وٕچھان، یہِ آو واپس۔ سمیع البصیر چھا؟ ییٚلہِ یہِ واپس آو، دپان، یُس مےٚ أمِس وۄنۍ لیوٚکھمُت اوس، اتھ بد رایہِ، اتھ بد کوٚڈرس سزا، سُہ ہسا چھُس مِٹاوان۔ تہٕ بیٚیہِ پرو یہِ، اگر خشم گیرد، کُس خۄدا؟ دپان، اگر مےٚ شرارت کھسہِ، اگر خشم گیرد بہ کردارِ زیست، مگر چون باز آمدی ماجرا در نویشت۔ بہٕ ہسا چھُس اُہُنٛد یہِ سورُے پتہٕ بدلاوان۔ خدایا، اَسہِ دِ توفیق۔ اَسہِ گٔژھ نہٕ یِنی بد راے۔ وۄنۍ اگر یِوان آسہِ یا یی تہِ، کیٛازِ شیطان چھُ اَسہِ تِتھَے پٲٹھۍ رگن منٛز، یِتھ پٲٹھۍ خوٗن چھُ اَسہِ ترٛوٹ ترٛوٹ کران، یِتھَے پٲٹھۍ اَتھ چلہِ نہٕ کِہیٖنۍ۔ راے یِن، مگر کوٗشِش چھےٚ کَرٕنۍ نۄیہِ یِنۍ گٔژھ۔ وۄنۍ ییٚلہِ یِیہِ، رایے دبایہِ، رایہِ نٕے کوٚر یہِ ہسا یہِ ادلہِ بدل۔ یکدم کٔر بد راے، کٲنٛسہِ دُشمن سٕنٛدِ خلاف کوٚر آسہِ، تٔمۍ کوٚر آسہِ آزار دیُتمُت، بہٕ تہِ ہسا واتناوس آزار۔ یہِ گٔے بد راے۔ یہِ بد راے چھِ واپس اَنٕنۍ، یہِ بد راے چھِ تبدیٖل کَرٕنۍ۔ پتہٕ روٗد وۄنۍ تٔمِس کیٛاہ بَنہِ، ییٚمۍ مےٚ یہِ آزار یا ییٚمۍ کٲنٛسہِ، تٔمِس سُہ پُشراوُن خۄدایَس۔ قونوٗن نہٕ نیُن پننِس اَتھس منٛز، اِسلٲمی قونوٗن، ظٲہری قونوٗن، اَتھ چھِ وَنان قونوٗن۔ یِتھ پٲٹھۍ أسۍ گژھان چھِ ظٲہری قونوٗن وِزِ یکدم پُلیٖسَس، چھُنہ گژھان؟ وٕنکیٚس چھُ اوترٕ پٮ۪ٹھ گٔے حالات خراب ییٚمہِ روٗدٕ سۭتۍ، پرچہِ چھِ وٕنکیٚس تھانن منٛز، ہُمۍ ہسا کوٚر یہِ، ییٚمۍ ہسا کوٚر یہِ، ییٚمۍ ہسا کوٚر یہِ۔ گوٚو أسۍ چھِ ظٲہری طور قونوٗنس گژھان، گوٚو چھا قونوٗنس گژھان؟ یِتھَے پٲٹھۍ چھُ ہُتٮ۪تھ اعلیٰ قونوٗن تہٕ اعلیٰ تریٖن قونوٗن چھُ بارگاہ الہیَس منٛز۔ أسۍ آسو پنٕنۍ قونوٗن ترٛاوان تٔتی، عرضی آسو ترٛاوان تٔتی، تہٕ أسۍ چھِ عرضی ترٛاوان آز، أسۍ چھِ درخواست ترٛاوان آز اعلیٰ قونوٗنس برونٛہہ کنہِ، اعلیٰ رحم کرن وٲلِس برونٛہہ کنہِ، اعلیٰ احسان کرن وٲلِس برونٛہہ کنہِ۔ تہٕ أسۍ منٛگوس یی کہِ اَسہِ کر سانٮ۪ن گۄناہن، یا اللہ۔ سانٮ۪ن دادٮ۪ن کر، سانٮ۪ن مرضن کر شفا۔ تہٕ وسیٖلہٕ انوس کیٛاہ؟ خدایا، بحق یُس مجسمۂ اخلاقِ حسنہ اوس۔ اَسہِ اوٚنُے وسیلہٕ سُہ یُس عٲنِ رحم۔ اَسہِ اوٚنُے وسیلہٕ حضرت آنحضرت۔ صلی اللہ علیہ وسلم۔ مےٚ باسان اَمہِ سۭتۍ بَنہِ اَتھ دستخط۔ انشاءاللہ۔ کیٛازِ اگر أسۍ یہِ عرضی یٲژ کرہو، وسیلہٕ اَنہاو نہٕ، تیٚلہِ چھُ روزان شک۔ اَسہِ کٔر عرضی، اَتھ سۭتۍ کوٚر درخواست، یہِ عرضی کر حظ قبوٗل تٔمۍ سٕنٛدِ پاسہٕ، یُس کائناتُک رحمت للعالمین، یُس کائناتس احسان کرن وول، یُس کائناتس فضل کرن وول، یُس کائناتس سٮ۪ٹھاہ أمۍ سُنٛد دیُت چھُ، سُے اوٚن یہِ وسیلہٕ۔ سُہ کُس چھُ؟ نبی الورا۔ بیٚیہِ شفیع الامم۔ سُہ چھُ نبیَن ہُنٛد سردار، نبی الورا، نبیَن پٮ۪ٹھ، نبیَن ہُنٛد تاجدار، اولیاہن ہُنٛد تاجدار، کائناتُک تاجدار، بعد از خدا بزرگ۔ چھا؟ سُے حضور وسیلہٕ۔ نبی الورا، بیٚیہِ شفیع الامم۔ یہِ چھُ باقین اُمتن تہِ شفاعت کران۔ أسۍ چھِس پنٕنۍ اُمتی، أسۍ چھِ زیادٕ حقدار۔ أسۍ گژھو نہٕ نا اُمید گژھٕنۍ کینٛہہ۔ تمام اُمتن کرِ بہٕ دۄہس شفاعت سونُے رحمت للعالمین۔ اَمیُک معنی گوٚو، أسۍ چھِ زیادٕ حقدار، أسۍ چھِ زیادٕ اُمیدوار، اَسہِ پَزِ زیادٕ آش تہٕ یَس تہٕ پَس تھاوُن۔ یِتھ پٲٹھۍ أسۍ کانٛہہ بوٚڑ مۄہنیوٗ چھُ آسان، یہِ چھُ آسان رِشتہٕ دار، أمِس نِش چھِ آش آسان۔ چھا؟ یِتھَے پٲٹھۍ چھِ ساروی کھۄتہٕ بٔڑ آش اَسہِ پننِس قریب تہٕ رفیق رحمت کِس آقاہس۔ تہٕ أسۍ دَپوس، ییٚلہِ ژٕ سارنٕے اُمتن شفاعت کرکھ، ییٚلہِ چٲنِسٕے اَتھس منٛز چھُ شفاعت کائناتس، أسۍ چھِ زیادٕ حقدار، اے سانہِ غمخوار نبی، از کر اَسہِ، از کر اَسہِ شفاعت بپاسہِ نبی رحمت۔ اَسہِ کٔر یہِ عرض اَمہِ موٗجوٗب حظ کہِ باسان چھُ مےٚ أسۍ چھِ گۄناہ وٲلۍ۔ اگر سون بوے چھُ کانٛہہ گۄناہ وولمُت، کمزور چھُ، مےٚ باسان سُہ گوٚو سورُے۔ کیٛازِ ییٚلہِ أسۍ وَنان چھِ أکِس اَندَس اگر کوٚنٛڈ لَگہِ، سٲرسٕے چھِ دَگ وۄتھان۔ تیٚلہِ چھُ اَسہِ ضروٗر یہِ تصوُر کَرُن کہِ یَتھ گَرَس منٛز بٮ۪مار چھُ کانٛہہ، ییٚمِس تکلیٖف چھُ کُنہِ قٕسمُک، خواہ غریٖبی ہُنٛد تکلیٖف چھُس، خواہ کمزوری ہُنٛد تکلیٖف چھُس، خواہ بٮ۪مار دٲری ہُنٛد تکلیٖف چھُس، تہٕ اَتھ منٛز چھِ أسۍ سٲری گۄڈٕ از وۄنۍ آوٕرۍ گٔمٕتۍ بٮ۪مار دٲری منٛز۔ خدایا کَرَکھ نہٕ اَسہِ۔ آمین۔ خدایا سانٮ۪ن دادٮ۪ن۔ آمین۔ خدایا سانٮ۪ن امراضن۔ آمین۔ یِم ہسپتالن منٛز وٕنکیٚس تریش تریش کران بٮ۪مار چھِ، خدایا تِمن تہِ کر۔ آمین۔ یِمو چھُٹی کٔرمٕژ چھِ بٮ۪مار، خدایا تِمن تہِ کر۔ آمین۔ بپاسہِ رحمت للعالمین۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وهو الذي يرسل الرياح بشرا بين يدي رحمته۔ أسۍ ٲسۍ دعا منٛگان اوترٕ تام سٲرٕے کٔشیٖر کہِ اَسہِ گوٚژھ رحمتٕچ بٲرِش۔ تہٕ انشاءاللہ سُہ دعا کوٚر کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد قبوٗل اللہ تعالیٰ ہن، کہِ یہِ سٲرٕے سرزمیٖن گٔے سٲراب۔ مےٚ پیوٚو ژٮ۪تس کہِ أسۍ کیٛازِ کرو نہٕ أتھۍ روٗدس پٮ۪ٹھ کتھ، أتھۍ بٲرِشہِ پٮ۪ٹھ کتھ، ییٚمہِ سۭتۍ اَسہِ پتہٕ اصل کتھ فِکرِ ترِ۔ کیٛازِ قرآنِ مجیٖد چھُ سون وتہٕ ہاو، سون رہبر، تہٕ کانٛہہ پیوٗنٛتاہ چھُنہٕ پرت قرآنِ مجیٖدس منٛز سانہِ رہبری خٲطرٕ۔ توے چھُ یہِ مُکمل لائحہ عمل تہٕ لائحہ قانوٗن، مُکمل ضابطۂ حیات کائنات خٲطرٕ تہٕ خاص کر مُسلمانن ہٕنٛدِ خٲطرٕ یِم اتھ مانن۔ مگر بدقسمتی چھےٚ یی کہِ اَسہِ چھُ قرآن برایہِ قرآن تھوٚومُت طاقچن پٮ۪ٹھ یا صرف امامت رٹنہٕ خٲطرٕ، روزگار بناونہٕ خٲطرٕ۔ تہٕ یُس اتھ منٛز سرمایہِ چھُ، یُس اتھ منٛز کیٖمیا چھُ، یُس اتھ منٛز مۄلُل چیٖز چھُ، تِمن پٮ۪ٹھ چھِ اَسہِ کمٕے پہمتھ نظر تہِ تہٕ کمٕے پہم واتُن تہِ۔ بٲرِش پیٚیہِ، وُنہِ چھِ پٮ۪وان، نۄقصان تہِ ووت، آرام تہِ ووت، دۄنوَے چیٖز وٲتۍ۔ کیٛازِ؟ اوٚبرٕ مُضِر تہِ چھُ، اوٚبرٕ مُفیٖد تہِ چھُ۔ چھا؟ مُضِر تاپھ تہِ چھُ، مُفیٖد تاپھ تہِ چھُ۔ پرٛٮ۪تھ کُنہِ چھِ زٕ زٕ چیٖز، زٕ زٕ چیٖز، زٕ زٕ، یعنی یہِ جُز، زٕ زٕ پہلو۔ یِتھَے پٲٹھۍ ووت آزار تہِ ییٚمہِ سۭتۍ کینٛژھا تہٕ آرام تہِ واتہِ تہٕ انشاءاللہ ووت۔ انشاءاللہ۔ أسۍ کرو أتھۍ بٲرشہِ ہٕنٛدِس أنٛدۍ پٔتِس، أتھۍ پس منظرس پٮ۪ٹھ کتھ، تاکہِ اَسہِ ترِ فِکرِ اتھ منٛز کیٛاہ آسان چھُ پتہٕ پوشیٖدٕ؟ یِمن مثالن منٛز، یِمن آیہ کریٖمن منٛز، یِمن نۄقطن منٛز، یِمن اسرارن منٛز، یِمن رموٗزن منٛز۔ تہٕ کوٗشِش کرو، بہٕ تہِ کرٕ کوٗشِش، مےٚ تہِ گٔژھ یِنۍ کتھ سمجھ۔ ہرگاہ کہِ بہٕ ونان چھُس، مگر ونان چھُس، اَمیُک معنی گوٚو نہٕ مےٚ آسہِ یِوان سمجھ۔ کیٛاہ پتہ چھُ مےٚ آسیا پانہٕ یِوان سمجھ؟ کیٛاہ پتہ چھُ بہٕ کوٚتَن آسہٕ واتان؟ کیٛاہ پتہ چھُ مےٚ آسیا ویان پانہٕ؟ مےٚ تہِ دِیِن اللہ تعالیٰ توفیٖق سمجھنٕچ، کتھ سمجھنٕچ، کتھ وننٕچ۔ تۄہہِ تہِ دِیِن اللہ تعالیٰ توفیٖق کتھ سمجھنٕچ۔ پتہٕ دِیِن سارنٕے اللہ تعالیٰ توفیٖق اتھ پٮ۪ٹھ واتنُک تہٕ اتھ پٮ۪ٹھ عمل کرنُک۔ عنوان لیٚچھ مےٚ، خدا کی رحمت وسیلہ سے حاصل کی جاتی ہے۔ یۄس ہسا خۄداے سٕنٛز رحمت چھِ، سۄ ہسا چھِ حٲصِل گژھان وسیٖلہٕ سۭتۍ۔ أتھۍ پٮ۪ٹھ کرو کتھ، اتھ یی راتُک سورُے یہِ روٗدمُت منظر۔ تہٕ پتہٕ کیٛاہ نیرِ امہِ منٛز مطلب، تہٕ کم ژارن سُہ مطلب، تِم تہِ آسن خۄدایَن پٲدٕ کٔرمٕتۍ۔ أسۍ کرو کوٗشِش، سارنٕے گٔژھ اَسہِ یہِ کتھ ترٕنۍ۔ تہٕ موضوع چھُ خۄدایہِ سٕنٛز یۄس یہِ رحمت چھےٚ، سۄ نسا چھَنہٕ ڈایریکٹ رحمت وسان کینٛہہ، اتھ ہسا چھُ ذٔریعہٕ آسان۔ تہٕ آیت پوٚر مےٚ، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ وهو الذي يرسل الرياح بشرا بين يدي رحمته۔ وهو الذي، سُہ چھُ سُہ خۄدا، سُہ ارحم الراحمین خۄدا، سُہ غفار الذنوب خۄدا، یُس پننہِ رحمتہٕ برونٛہہ، پننہِ رحمتہٕ برونٛہہ۔ پننہِ عنایتہٕ برونٛہہ، پننہِ فضلہٕ کرمہٕ کرنہٕ برونٛہہ، ییٚمِس دیُن آسٮ۪س فضل، ییٚمِس کرُن آسٮ۪س رحم، خواہ انفرٲدی صوٗرتس اندر، خواہ اجتمٲعی صوٗرتس اندر۔ دپان اللہ تعالیٰ، میون قونوٗن ہسا چھُ قونوٗنِ قۄدرت، یتھ ونو نیچرل لا، روٗدمُت دۄہے ہمیشہِ یہِ کہِ بہٕ ییٚمِس رحم کرٕ، یِمن رحم کرٕ، یتھ زٔمیٖنہِ پٮ۪ٹھ رحم کرٕ، یِمن انسانن پٮ۪ٹھ رحم کرٕ، انفرادی تہِ تہٕ اجتمٲعی تہِ۔ بہٕ نسا چھُس نہٕ ڈایریکٹ کران کینٛہہ، بہٕ ہسا چھُس انڈایریکٹ کران۔ خۄداے سٕنٛز یہِ کاینات چھِ سٲرٕے انڈایریکٹ، یعنی بالوسیٖلہ۔ بیٛاکھ گوٚو بلا وسیٖلہ، سُہ گوٚو ڈایریکٹ۔ ڈایریکٹ گوٚو، بلا وسیٖلہ، وسیٖلہٕ کہِ ذٔریعہٕ گوٚو انڈایریکٹ۔ تہٕ یۄس اَسہِ وٕنکیٚس بٲرِشہِ ہُنٛد منظر چھُ، اَمہِ سۭتۍ تَرِ یہِ زیادَے پَہَن فِکرِ۔ ییٚلہِ اوترٕ بٲرِش پیٚیہِ، سۄ پیٚیہِ نہٕ تاپہٕ مٔنٛزۍ، تاپھ تہِ اوس تہٕ بٲرِش تہِ پیٚیہِ۔ کِنہٕ پیٚیہِ؟ اَکھ ہا ؤتھِتھ تھوٚد تاپھ تہِ ہسا اوس، سُہ تمازُک تاپھ یُس اَسہِ اوترٕ ییٚتہِ جُمعس پٮ۪ٹھ تہِ اوس، بَٹوارِ پٮ۪ٹھ تہِ اوس۔ گۄڈٕ گٔے یہِ ٹھنڈیا ہِش پٲدٕ، ٹھنڈی ہِش پھیٖر۔ کالہٕ کِس تمازتس، کالچہِ گرمی گٔے گۄڈٕ فرق۔ گٔیا کِنہٕ کِہیٖنۍ؟ اللہ تعالیٰ وَنان اَمے حساب میٛٲنۍ رحمت کِتھ پٲٹھۍ چھِ آسان۔ مےٚ ہسا ییٚلہِ پَنٕنۍ رحمت چھِ آسان نٲزِل کَرٕنۍ کُنہِ قومَس پٮ۪ٹھ، بہٕ ہسا چھُس تَمِکۍ گۄڈٕ نِشٲنی عطا کران۔ بہٕ ہسا چھُس گۄڈٕ تَمیُک منظر پیش کران۔ بہٕ ہسا چھُکھ تَمیُک گۄڈٕ ہٮ۪س دِوان۔ اگر قہر تہِ آسٮ۪م کرُن، تَمیُک تہِ چھُس ہٮ۪س دِوان۔ خۄدا دِیِن نجات، أسۍ کرو نہٕ تَمِچ کَتھ کینٛہہ، أسۍ کرو رحمتٕچی یٲژ کَتھ۔ کیٛازِ آیہِ کریٖمس منٛز آیہِ رحمتٕے رحمت۔ أسۍ تہِ روزو رحمتس منٛز۔ دعا تہِ کوٚر اَسہِ ابتدا رحمتَے خٲطرٕ۔ تہٕ ہُمہِ نِش دِیِن اللہ تعالیٰ نجات۔ تہٕ اللہ تعالیٰ وَنان، بہٕ چھُس نا سُہ خۄداے، ییٚلہِ مےٚ تۄہہِ پٮ۪ٹھ رحم آسہِ کَرُن، احسان پَنُن آسہِ کَرُن، بہٕ چھُس نہٕ ڈایریکٹ سُہ احسان تۄہہِ کَران، بہٕ ہسا چھُس تَمیُک ہوا تۄہہِ سوزان گۄڈٕ۔ ہوا، یَتھ بادِ خُنُک وَنو یا بادِ رحمت وَنو، یعنی سُہ ہوا ییٚمہِ سۭتۍ دِل شہلان چھُ۔ ہوا تہِ چھِ زٕ، اکھ گوٚو سُہ واو یَتھ واو وَنو، یُس بونٮ۪ن کَڑان چھُ، یُس پَشَن نِوان چھُ، یُس اِنسانَن نِوان چھُ، یُس آبَس رۄخ بدلاوان چھُ، آبَس تہِ چھُ ہوا رۄخ بدلاوان۔ خۄدا دِیِن تَمہِ نِش۔ مگر أسۍ چھِنہٕ تَمِچ کَتھ کَران۔ اَسہِ ووٚن اللہ تعالیٰ ہَن، بہٕ چھُس دِوان تۄہہِ ریٖح، ریٖح گوٚو ہوا۔ بہٕ ہسا چھُس گۄڈٕ ہوا جھونکا کران پٲدٕ، ٹھنڈی ہِش۔ اگر پرٛون نٮ۪نٛدٕ وول آسہِ ییٚتٮ۪تھ کانٛہہ، واریاہ چھِ، ییٚلہِ تمازُت اوس آسان ووترِس منٛز، وودرِس منٛز، اکھ گوٚو اَتھ نہ تھٔج منٛز، تھٔج چھِ سہل کرٕنۍ نیرُن، تَتھ کرٕ بہٕ کھووُر اَتھٕ، بہٕ بوٚڑ پہن۔ وودرِس یَتھ منٛز واریاہ کَچھِ ذات ٲس آسان، پٮ۪ٹھٕ اوس آسان وُناڑ گوٚمُت، وُناڑ زٲنِو نہٕ تُہۍ کینٛہہ، تَتھ اوس أدرِس آسان آب گوٚمُت۔ پتہٕ ٲسۍ نۄمن نمن اژان میٚژ، تَتھ ٲسۍ وَنان نمہٕ کنیُر ٲسۍ گژھان پتہٕ، خۄدا دِیِن نجات۔ تہٕ ۂتۍ ٲسۍ پھیران۔ اَتھ اوس پرٛانیو تھوٚومُت پتہٕ یَتھ ہَژٮ۪ن لٲگِو سا تُہۍ وۄنہٕ پَن، تَمہِ سۭتۍ اوس تَتھ گژھان یہِ ہسا۔ أتھۍ منٛز اوس آسان ییٚمے رٮ۪تُک تاپھ یا نَیہِ رٮ۪تُک تاپھ، کیٛازِ یِم ٲسۍ 40 دۄہ، یہِ اوس چِلہ۔ پتہٕ ٲس پیشنس بٲگۍ، ییٚلہِ جماعت ٲس لٔگِتھ آسان، مےٚ دیٖزیو معٲفی، تُہۍ دٔپِو نٮ۪نٛدن ہٕنٛز تہِ چھُنہٕ کَتھ۔ نٮ۪نٛدٕ والٮ۪ن ہُنٛد اوس اکھ قونوٗن اکھ پنُن، یِتھ پٲٹھۍ سکوٗلس منٛز چھُ قونوٗن، تِتھے پٲٹھۍ اوس نٮ۪نٛدٕ والٮ۪ن تہِ پنُن اکھ قونوٗن۔ تُہۍ دٔپِو کیٛاہ قونوٗن اوس تَتہِ؟ یہِ ییٚمہِ دۄہ گۄڈٕنیتھ وسان ٲسۍ نٮ۪نٛدن، یُس ییٚتٮ۪تھ روٗدمُت اوس، سُہ گوٚژھ دوٚیمہِ دۄہ تہِ آسُن تٔتی۔ جماعت اندُر تہٕ پَر اندُر۔ أمِس اگر یہِ گژھِ ہے الگٲبہٕ بیٚیِس اندس کُن، أمِس اوس جُرمانہٕ کھسان۔ أمِس ٲسۍ دَپان، "ژےٚ ہسا کھوٚتُے قہوٕ، ژےٚ ہسا چھِ چاے اَنٕنۍ۔" اگر نہٕ اَنہِ ہے، أمِس ٲسۍ بِچٲرِس بے عزتی گژھان۔ أمِس نَکھٕ پھیوٚک وَنان۔ مےٚ چھُنہٕ یہِ وَنُن، مےٚ چھُنہٕ نٮ۪نٛدن ہٕنٛز دٔلیٖل وَنٕنۍ۔ مےٚ چھُ وَنُن کہِ ییٚلہِ پَتہٕ عرقَس تہٕ آبَس تہٕ اَتھ اوس گژھان کُنُے، پَتہٕ ٲس یِوان ٹھنٛڈی ہِش، سۄ ٲس گژھان یِمَن سیٖنَن۔ پَتہٕ ٲسۍ نٮ۪نٛدٕ وٲلۍ وَنان، "جنتُک دروازٕ گٔے، دٲر گٔے کَتہِ تام یَلہٕ۔" زَنہِ أنٛدرٕ ٲس ٹھنٛڈی، زَن اوس گلوکوز پٮ۪وان یَتھ سیٖنَس۔ تہٕ مےٚ باسان کینٛژَن آو یہِ کَتھ راسٕے۔ اللہ تعالیٰ دَپان، یِتھَے پٲٹھۍ ہسا چھُس بہٕ ریحا بشرا، ریح گوٚو ہوا، بشرا گوٚو معتدل ہوا، بشارت دِنہٕ وول ہوا، خوشخبری دِنہٕ وول ہوا، آشہِ ہُنٛد ہوا، وۄمیز ہُنٛد ہوا گۄڈٕنیتھ کران پٲدٕ یتھ کائنات۔ رحمژٕ برونٛہہ۔ اصلی چھِ أمِس کرٕنۍ رحمت نٲزِل۔ مگر دپان نہ، بہٕ چھُس نہٕ ڈائریکٹ کران رحمت، سُہ ہیٚکہِ نہ ڈائریکٹ۔ تٔمِس کتھ ہوا بکار؟ مگر اتہِ اوٚن أمۍ خصوٗصی ہوا، أمۍ اوٚن نہٕ واو، أمۍ اوٚن نہٕ واو۔ یُس دارِ وارِ بنٛد کرناوان چھُ، أمۍ اوٚن نہٕ واو، أمۍ اوٚن ریحا بشرا۔ خدا وۄمید واتناو، وۄمید واتناو۔ مۄدُر ہوا، اَے ووٚن وۄنۍ۔ بشرا، بشرا گوٚو یُس مۄدُر ہوا آسہِ، معتدل ہوا آسہِ، یتھ منٛز آش روزان چھےٚ، وۄنۍ گژھِ رحم۔ یہِ چھُ تِتھے پٲٹھۍ ییٚلہِ أسۍ کُنہِ جایہِ افسرس نِش گژھان چھِ، اگر اَسہِ باسیو تُہُنٛد ڈیکہٕ ووٚتھ، اَسہِ چھُ دوٗرے تران فِکرِ مسلہٕ گوٚو حل۔ اگر اَسہِ دروازٕ تَلے باسیو کہِ أمۍ ہا تکڑو کون ہے خۄدا، اَسہِ چھِ دَپان، نہ، بٔلۍ آیوس بہٕ، یہِ کیٛاہ سا گوٚژھ نہٕ وۄنۍ لایُن ہُمہِ کھۄتہٕ، وۄنۍ گوٚژھ نہٕ یہِ لایُن۔ چھا؟ یِتھے پٲٹھۍ چھُ ریحا بشرا۔ بہٕ ہسا چھُس پننہِ رحمت نٲزِل کرنہٕ برونٛہہ تتھ قومس، تِمن خلقن، تتھ زٔمیٖنہِ، تٔمِس انسانس یا تِمن انسانن خوشخبری گۄڈٕ دِوان، ریحا بشرا۔ ریح گوٚو ہوا، بشرا گوٚو خوشخبری۔ معتدل ٹھنڈا ہوا۔ بین یدی، امہِ برونٛہہ، بین یدی، بین یدی گوٚو امہِ برونٛہہ، یعنی برونٛہہ برونٛہہ، برونٛہہ برونٛہہ چھُ یِوان بادِ تھوٚن برونٛہہ برونٛہہ، پتہٕ پتہٕ چھُ آسان رحمت، پتہٕ پتہٕ چھُ آسان رحمت۔ گوٚو اکھ چیٖز اوٚن أمۍ گۄڈٕنیتھ ییٚتٮ۪ن ریح، ریح گوٚو ہوا۔ طبی منٛز تہِ چھِ أسۍ وَنان ریح۔ طبی دُنیاہَس منٛز تہِ چھُ کٲنٛسہِ آسان زنٛگہِ دود، کٲنٛسہِ آسان کمرَس کانٛہہ، پَتہٕ چھِس وَنان طب، ژےٚ ہسا چھِ ریح باد، خۄدا دِیِن نجات۔ سُہ گوٚو اَکھ۔ ییٚتٮ۪ن چھُ ریح معنی وِنٛڈ، مگر کُس وِنٛڈ؟ Glad wind. Glad wind گوٚو خۄشوُن ہوا، خۄشوُن ہوا۔ معتدل ہوا، تراوت دِنہٕ وول ہوا، ٹھنڈٕ کرن وول ہوا، أنٛدرٕ شہلاون وول ہوا۔ خدایا آسہِ۔ یُس یہِ ٹھنڈٕ ہوا تہٕ خُنُک، بادِ خُنُک چھِ اَتھ وَنان، تہٕ یہِ چھِ خوشخبری رٕژر اَسہِ۔ یہِ چھےٚ خوشخبری رٕژر اَسہِ۔ یہِ چھےٚ خوشخبری احسان اَسہِ۔ یہِ چھےٚ خوشخبری وۄمید چھےٚ فضلٕچ۔ یہِ چھےٚ خوشخبری وۄمید چھےٚ رٕژرٕچ۔ خدایا آسہِ۔ وۄنۍ باسیو رحمت۔ بُنیٲدی کیٛاہ چھِ أمِس کَرٕنۍ؟ رحمت۔ رحمت، رحمت۔ پَتہٕ دَپان، بہٕ کیٛاہ کَران چھُس؟ ییٚلہِ بہٕ یہِ ہوا چھُس، ٹھنڈٕ ہوا یِوان۔ حتیٰ اذا اقلت سحابا ثقالا۔ أتی چھُس بہٕ اوٚبرو لوٚنٛگا کھالان۔ گۄڈٕ آو ہوا، ٹھنڈی ہِش۔ ٹھنڈی ہِش آیہِ، تاپھ چھُ، تاپھ چھُ۔ وُنہِ چھُنہٕ اوٚبُر کھوٚتمُت، مگر ٹھنڈٕ ہوا۔ تمازتس گٔے فرق۔ گرمی گٔے تھوڑا، تھوڑا دوٗنی کھنٛڈ فرق۔ دَپان یُتھُے أمۍ زیوٗن کہِ شہلت پیٚیہِ مےٚ۔ اَمہِ پتہٕ کیٛاہ چھُ؟ حتیٰ اذا اقلت سحابا، أتی چھُس بہٕ اوٚبرا کھالان، اوٚبرٕ لوٚنٛگا۔ دِوان چھُ نٮ۪نٛدٕ وول نظر یا دِوان چھُ یہِ کُمِل نظر، اوٚبُر کھوٚت۔ مگر اوٚبرس تہِ ووٚن أمۍ صفت، ریٖحس تہِ ووٚنُن صفت۔ صفت معنی گوٚو کیُتھ، کیُتھ ہوا۔ مودُر ہوا۔ مودُر ہوا، یہِ گوٚو صفت۔ یُس یہِ مودُر گوٚو، یہِ گوٚو اَمیُک صفت۔ ییٚتہِ ووٚنُن پتہٕ حتیٰ اذا اقلت سحابا، سحاب، سحاب چھِ سیٖنہٕ سۭتۍ۔ سیٖن زبر سا، ہا الف زبر ہا، بیٛاکھ گوٚو صادٕ سۭتۍ، سُہ گوٚو سحاب۔ دَپان، بہٕ ہسا چھُس پتہٕ اَمہِ ٹھنڈٕ ہوا پتہٕ دوٚیِم چیٖز کران۔ گوٚو دوٚیِم وسیٖلہٕ۔ گوٚو خۄدایَس کَتھ بہٕ کرٕ دوٚیِم وسیٖلہٕ؟ خۄدا چھُ کُن فیکُن۔ چھُنا؟ اَسہِ چھُنا مانُن سُہ چھُ کُن فیکُن۔ دَپان، دوٚیِم وسیٖلہٕ ہسا چھُس بہٕ کران پتہٕ اَمہِ ٹھنڈٕ ہوا پتہٕ اوٚبرٕ لوٚنٛگا پٲدٕ۔ مگر یہِ اوٚبرٕ لوٚنٛگ ہسا چھُنہٕ آسان معموٗلی اوٚبرٕ لوٚنٛگ کینٛہہ، ییٚتٮ۪ن نا اُمید گژھِ یہِ کُمیُک، یا ییٚتٮ۪ن یہِ نا اُمید گژھِ، نہ، یہِ نہ چھِ، اَتھ چھِ اوٚبرٕ لِش۔ دَپان، بہٕ چھُس یہِ اوٚبُر گوٚبراوان۔ سِقالن، گوٚبراوان، یعنی وۄہراوان۔ گوٚب اوٚبُر، گوٚب اوٚبُر۔ اوٚبُر تہِ چھِ زٕ، اوٚبرِ مُضِر، اوٚبرِ مُفیٖد۔ اوٚبرِ مُضرِ نِش گژھِ منٛگُن نجات۔ تَمِچ علامت چھِ کرٛہُن آسان، کرٛہُن اوٚبُر۔ پرٛانیو چھُ آزمومُت، ییٚلہِ سُہ کرٛہُن اوٚبُر آسہِ کھسان، خۄداے نجات، یہِ ہسا چھُ مُضِر اوٚبُر۔ تہٕ یہِ چھُ سفید آیہِ اوٚبُر کھسان۔ سِقالن، سِقالن گوٚب اوٚبُر۔ اَتھ آو صفت۔ ہواہَس تہِ آو صفت، مودُر ہوا۔ اوٚبرَس تہِ آو صفت، گوٚب اوٚبُر۔ یعنی وۄمید، ییٚتٮ۪ن وۄمید روٗز، آز کھوٚت اوٚبُر، لہذا اعلان چھُ گژھان گرٛیٖسۍ پٲٹھۍ، زٔمیٖندار پٲٹھۍ۔ پَلو ؤٹِو، مرژٕوانٛگن یِم اَلہٕ بیٖنۍ چھِ آسان تاپَس، یِم ییٚلہِ ہسا یہِ اوٚبُر کھسان چھُ، پَتہٕ چھُس بہٕ یہِ اوٚبُر نِوان۔ کوٚت چھُس نِوان؟ سقناہ لبلد میت۔ بہٕ ہسا چھُس اتھ اوٚبرس کران حُکُم، ژٕ گژھ سا أکِس مُمتِس شہرس۔ شہرس کُن، مُمتِس شہرس۔ بلد، بلد گوٚو شہر۔ مگر شہر بناو اتھ تیٚلے، ییٚلہِ اتھ منٛز انسان آسہِ۔ اگر ژھوٚرٕے زٔمیٖن آسہِ، تتھ بناو نہٕ شہر، تتھ بناو تیٚلے، یہِ ہسا چھِ ارض، بنجر زٔمیٖن۔ جنگل۔ أمۍ ووٚن اتہِ لبلد میت، مُمتِس شہرس۔ گۄڈٕ آو ہوا، پتہٕ آو اوٚبُر، پتہٕ آو سقناہ، اوٚبُر آو وہراونہٕ۔ مگر اتھ اوٚبرس چھُ حُکُم، ژٕ پکھ سا۔ اوٚبُر چھُ پکان، اہن حظ۔ تۄہہِ چھُو وُچھمُت؟ اہن حظ۔ یہِ چھُ پکان۔ پتہٕ ونو أسۍ، ہے، یورٕ اوس اوٚبُر، سُہ کیٛاہ سا ووٚتھ، سُہ گوٚو ہُپٲرۍ۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ پکان، أمِس چھُ آسان حُکُم آمُت کرنہٕ، ژٕ پکھ سا تتھ شہرس کُن یُس شہر موٚمُت چھُ۔ وارٕ سٔنۍزیو، مُمتِس شہرس کُن۔ ییٚلہِ لفظِ شہر اَنو، بلد، بلد چھِ وَنان، یِتھ پٲٹھۍ أسۍ ڈسٹرکٹ وَنو، یعنی بوٚڑ علاقہٕ اکھ، پرگنہٕ ٲسۍ برونٛہہ وَنان اَتھ، عربی پٲٹھۍ چھِ وَنان بلد۔ بلد گوٚو بوٚڑ علاقہٕ، بوٚڑ شہر اکھ۔ بہٕ ہسا چھُس نِوان اَتھ اوٚبرَس أکِس مُمتِس شہرس۔ تہِ کیٛاہ گوٚو مُمتِس شہرس؟ تِم کیٛاہ، کَمہِ سۭتۍ چھِ آسان مُمٕتۍ؟ تِمن کیٛاہ چھُ آسان موٚمُت؟ سوال گژھان۔ تِمن کیٛاہ چھُ آسان موٚمُت؟ تِم کَمہِ سۭتۍ چھِ آسان مُمٕتۍ؟ فی الحال کرو ظٲہرٕچی کتھ۔ تِم چھِ آسان مُمٕتۍ تریش تریش۔ تریش تریش۔ تَتِچ زٔمیٖن چھِ آسان ختم گٔمٕژ۔ تَتِچ کیٚمۍ کرٛیٖل، تَمہِ علاقٕکۍ کیٚمۍ کرٛیٖل چھِ تریش تریش کران۔ تَتیُک فصلہٕ ڈوٗر چھِ کرٛیش کرٛیش کران۔ تَتِکۍ وارِ چمنہٕ چھِ ہوٚکھمٕتۍ۔ تَتِکۍ مکاے ڈار، دان ڈار، ألشہِ ڈار، یِم زَن آسان چھِ فصل، تِم چھِ آسان سوختہٕ گٔمٕتۍ۔ رَیہِ ہیوٗ چھُ آسان گوٚمُت۔ نیٖرٮ۪ن چھُ ژھۄکٮ۪ر آسان آمُت۔ چاروٲے چھِ آسان ترٛہہِ ترٛہہِ کران، تِم کوٚت نِموکھ دۄہس وۄنۍ شیٖرِتھ؟ انسان تہِ چھُ کُلٮ۪ن تل ژھرٛٹھ ژھرٛٹھ کران، تُلٕنۍ ترٛیش چھِ ژھانٛڈان سٲری، مگر سۄ چھَنہٕ بنان۔ اتھ ونو ظٲہری پٲٹھۍ موٚمُت شہر، موٚمُت شہر۔ مگر یہِ چھُ اتھ ظٲہری معنی۔ ییٚلہِ بہٕ یہِ مُمتِس شہرس کُن چھُس یہِ ہوا، یہِ اوٚبُر نِوان، یہِ بنہِ بیٛاکھ وسیٖلہٕ۔ ریٖح گوٚو گۄڈٕنیُک وسیٖلہٕ، پتہٕ بنیو اوٚبُر وسیٖلہٕ، پتہٕ بنیو اتھ سۭتۍ گوٚب اوٚبُر تہٕ یہِ آو نِنہٕ، اوٚبُر آو نِنہٕ۔ اما یُس یہِ موٚمُت شہر چھُ، اتھ زن ترٛایو خۄداین امہِ اوٚبرٕ ورٲیی بٲرِتھ۔ ترٛایس نا؟ اہن حظ۔ کِنہٕ کٲنٛسہِ گژھِ شک؟ نہ۔ أمۍ دوٚپ، بہٕ چھُس اکہِ اندٕ انان اوٚبُر، اوٚبرس چھُس ونان، نہ، یتھ علاقس مہ بیٚہہ ژٕ پٮ۪ٹھ کینٛہہ، یتھ چھنہٕ ضروٗرت کینٛہہ۔ یہِ نہِ ژٕ ہور۔ گوٚو، تتھ علاقس چھُ کرم آسان، فضل آسان، احسان آسان۔ تِمن چھُ دِل آسان پھُٹمُت۔ شُرٮ۪ن پھُٹکا دِل، چاروایَن پھُٹا دِل۔ تہٕ اللہ تعالیٰ چھُ رحمس پٮ۪ٹھ یِوان، دَپان چھِ، نہِ سا اَتھ اوٚبرَس تَتھ شہرَس کُن، یُس شہر موٚمُت آسہِ۔ پتہٕ ونان اللہ تعالیٰ، پتہٕ کیٛاہ چھُس بہٕ کران؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ فانزلنا بہ، فانزلنا بہ من السماء ماء۔ بہ، امہِ منٛز۔ دپان اللہ تعالیٰ، امہِ اوٚبرٕ منٛز چھُس بہٕ کڑان بٲرِتھ۔ اوٚبرٕ منٛز چھُس کڑان بٲرِتھ۔ پننہِ ذات منٛز کیٛازِ کڑِ؟ بِہِل ماء۔ یُس یہِ بِہہِ، یہِ چھُ اِشارٕ ہواہَس کُن تہِ، یہِ چھُ اِشارٕ اوٚبرَس کُن تہِ۔ فَأَنزَلْنَا بِہِل، میں اس ابر سے، اس بادل سے۔ یہِ گوٚو نا ؤسِتھ؟ یہِ گژھان چھُ شرکا ہیوٗ پانہٕ گژھان خۄدایَس۔ ییٚلہِ سَنو تٔمِس سۭتۍ بہٕ وَنہٕ۔ بہٕ دَپَس، ہے، ژٕ کیٛاہ شرک چھُکھ کران؟ ژٕ چھُکھ وَنان، اَمہِ اوٚبرٕ منٛز چھُس بہٕ بارِش کڑان۔ خبر کیٛاہ وَنان۔ ژٕ کیٛازِ، ژٕ چھُکھ خۄدا تعالیٰ، ژٕ چھُکھ کُن فیکُن، ژٕ چھُکھ سورُے کینٛہہ۔ ژٕ کیٛازِ وَنان، یہِ ہسا یہِ اَمہِ منٛز کڑان۔ اوٚبُر؟ پَتہٕ وَنان، اَمہِ منٛز کڑان۔ اخرجنا۔ فانزلنا، بہٕ چھُس نٲزِل کران بِہِل، اَمہِ اوٚبرٕ منٛز، بِہِل، یہِ اَتھ یہِ چھُ نۄقطہٕ، بِہِل، اَمہِ منٛز چھُس بہٕ کڑان۔ أمۍ ما ووٚن بہٕ چھُس پننہِ ذاتہٕ سۭتۍ ترٛاوان۔ أمۍ ہیوٚت اوٚبرَس کٲم۔ أسۍ کیٛازِ ہٮ۪مو نہٕ دُنیہکٮ۪ن ؤسیٖلَن؟ یا خۄدا ہٮ۪وان اوٚبرَس کٲم، ڈایریکٹ ووٚنُن، ٹاکارٕ ووٚنُن، شک و شُبہاتو ورٲے، بہٕ چھُس اوٚبرَس ہٮ۪وان کٲم تُہنٛدِ خٲطرٕ۔ بِہِل، یُس یہِ بِہِل چھُ، یُس پَتہٕ غور کرو، علماء کرن غور، تفکر کٔرِو۔ فانزلنا، بس چھُس بہٕ نٲزِل کران، وۄنۍ ہے بہٕ ہسا کر نٲزِل ما، مگر بِہی کوٚت ووٚنُتھ ژےٚ؟ ژےٚ کیٛازِ ووٚنُتھ بِہی؟ فانزلنا ما، مےٚ ہسا کوٚر نٲزِل، بہٕ ہسا چھُس نٲزِل کران پتہٕ آب۔ بِہی، أمۍ ووٚن اَمہِ منٛز، اس سے، اس سے۔ یہِ کُس کران؟ یہِ چھُنا ؤسیٖلہٕ سُہ؟ یہِ چھُنا اَسہِ نِشاندِہی؟ یہِ چھُنا اَسہِ تعلیٖم؟ پتہٕ وَنان، ییٚلہِ بہٕ یہِ آب چھُس ترٛاوان، وۄنۍ وٕچھو آب منٛز کیٛاہ چھُ کران۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ اوٚبرٕ منٛز دوٚپُن، آب چھُس کڑان۔ أسۍ ہٮ۪کوس اصل پٲٹھۍ ؤنِتھ، ہے، ژےٚ نہ حظ اوسُے نہٕ ضروٗرت اوٚبرٕ منٛز آب کڑُن۔ ژٕ حظ وَنکھ آب کھسِن، آب وسِن تہٕ وسہِ۔ ژٕ کیٛازِ ووٚنُتھ اوٚبرٕ منٛز کڑان؟ تۄہہِ ما چھُ گوٚبرس؟ أسۍ کیٛازِ وَنوس نہٕ؟ أسۍ کیٛازِ وَنوس نہٕ؟ أسۍ چھِنہ تٕہٕنٛدۍ پَنٕنۍ؟ ییٚلہِ نہٕ تَس وَنو، تیٚلہِ کَس وَنو؟ ییٚلہِ نہٕ سُہ اَسہِ شک کَڑِ، تیٚلہِ کُس کَڑِ شک؟ یہِ گٔے قرابت خۄدایَس۔ تُہۍ اگر کھۄژان چھِو، بہٕ کیٛازِ کھۄژَس؟ مےٚ چھُ سُہ رحمٕے یوت کران۔ یَتھ کھۄژُن وَنو، اَتھ گژھِ نا سُہ خۄش؟ ہے، دَپہِ، ووٚنُکھ سا زُو، آز تام نہ ووٚنُم نہٕ یہِ کٲنٛسہِ۔ یہِ نا ووٚنتھن ژےٚ، سُہ چھُ واریاہ خۄش گژھان۔ تہٕ أسۍ کیٛاہ وَنان چھِس؟ اجتمٲعی سُنٛد آے پاک پروردگار۔ چون بجر تسلیٖم، چون کُنیر تسلیٖم، چون خالقیت تسلیٖم۔ مگر اَسہِ تار تہٕ حظ فِکرِ، ژٕ چھُکھ اَسہِ وَنان، اَمہِ اوٚبرٕ منٛزٕ چھُس بہٕ کَڑان آب۔ ضروٗرت نہ حظ چھُنہٕ چون اوٚبرٕ منٛزٕ آب کَڑُن، ژٕ حظ وَنَکھ آب وَسہِ تہٕ آب وَسہِ۔ پَتہٕ وَنان اللہ تعالیٰ، وۄنۍ کیٛاہ چھُس بہٕ اَمہِ آبہٕ منٛزٕ کَڑان؟ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ فأخرجنا به من كل الثمرات۔ فأخرجنا بِہِ آو بیٚیہِ پتہٕ۔ ییٚتہِ آو بِہِل، یہِ زیر گٔے سیوٚد ییٚتٮ۪تھ، ییٚتہِ آو بِہِ۔ ییٚتٮ۪ن ٲس نہٕ ضروٗرت، ییٚتہِ اوس نہٕ بُتھِ، یعنی جزمہٕ وول حرف کینٛہہ، ییٚتہِ آو بِہِ۔ پتہٕ چھُس بہٕ اَمہِ روٗدٕ منٛز، یُس یہِ روٗدٕ ووٗنۍ زٔمیٖن پٮ۪ٹھ پیوٚو، فأخرجنا به، زٔمیٖن گوٚو سرٛیٚہہ۔ گوٚو نا؟ زٔمیٖن لوٚگ بوجار۔ اللہ تعالیٰ وَنان، یہِ بوجار اوس روٗدَس منٛز، یہِ اوس آبَس منٛز۔ مٮ۪وٕ لوٚگ، یُس تُہۍ وٕنکیٚس وٕچھان چھِو منظر، یہِ ہسا اوس بُنیٲدی آبَس منٛز۔ پَتہٕ وَنان، اَمہِ آبہٕ منٛز کٔڑ مےٚ من کُلِ ثمرات، پرٛٮ۪تھ کُنہِ باغَس دیُتُم بوجار، پرٛٮ۪تھ کُنہِ قٕسمُک مٮ۪وٕ کوٚر مےٚ پٲدٕ، پرٛٮ۪تھ کُنہِ قٕسمُک مٮ۪وَس دِژ مےٚ تراوَتھ۔ مگر ووٚنُن بِہِ، بِہِ گوٚو اَتٮ۪ن روٗدٕ۔ فأخرجنا، مےٚ کوٚڑ۔ اکھ ہُتیو نٲزِل، فانزلنا گوٚو مےٚ کٔر نٲزِل اَمہِ اوٚبرٕ منٛز۔ ییٚتٮ۪ن ووٚنُن نہٕ نٲزِل، ییٚتٮ۪ن ما چھِ وۄنۍ نٲزِل؟ ییٚتٮ۪ن چھِ بٔنِم کَتھ۔ ہُہ ٲس ہیٚرِم کَتھ، روٗدٕچ ٲس ہیٚرِم کَتھ۔ وۄنۍ اگر وَنو فانزلنا من کل الثمرات، تیٚلہِ گوٚو، تیٚلہِ ہسا ؤتھۍ مٮ۪وٕ ہیٚرے، مگر ہیٚرِ ما ؤتھۍ مٮ۪وٕ؟ ییٚتٮ۪ن چھُ وۄنۍ فاخرجنا، مےٚ کٔڑۍ، مےٚ کٔرۍ خٲرج، خٲرج گوٚو مےٚ کٔڑۍ۔ کیٛاہ؟ اخرجنا من کل الثمرات، یِم تہِ مٮ۪وٕ قٕسم چھِ، یِم تہِ پھل فروٹ چھِ، ڈراے فروٹ چھِ یا ہُم فروٹ چھِ، یِم ہسا کٔڑۍ مےٚ، مگر کٔڑِم کَمہِ منٛز؟ اَمہِ روٗدٕ منٛز۔ بِہِ، اَمہِ روٗدٕ، یُس یہِ روٗد پیوٚو۔ اوٚتام ٲسۍ نا ہوٚکھمٕتۍ مٮ۪وٕ وٮ۪وٕ۔ زٔمیٖن تہِ چھُ اَتھ وسیٖلہٕ، کُل تہِ چھُ اَتھ وسیٖلہٕ، مگر سۄ ٲس ختم گٔمٕژ۔ ییٚلہِ مےٚ روٗد ترٛوو، نوٚوُے ویوہار آو۔ گٔژھِو وٕچھِو وارٮ۪ن کُس ویوہار چھُ، فصلس کُس ویوہار چھُ۔ ہاں، وۄنۍ گوٚو کُنہِ جایہِ سہلاب آو، سُہ چھُ بیٛاکھ کَتھ۔ مگر ویوہار لوٚگ نوٚو۔ دَپان، یہِ ویوہار کوٚڑ مےٚ آبہٕ منٛز۔ بِہِ، فاخرجنا بِہِ۔ بِہِ کوکُن چھُ اِشارٕ؟ گۄڈٕ ہواہَس کُن، پَتہٕ اوٚبرَس کُن، پَتہٕ روٗدَس کُن۔ چھا؟ کۭتیاہ ؤسیٖلہٕ آسہِ؟ یہِ بِہِ، اَتھ پٮ۪ٹھ کٔرِو غور۔ پَتہٕ وَنان وۄنۍ اللہ تعالیٰ، میون قونوٗن چھُ یی، نیچرل لا چھُ یی۔ بہٕ نسا چھُس نہٕ چٲنۍ پٲٹھۍ جلد باز اِنسان سٕنٛدۍ پٲٹھۍ۔ جلد باز، بہٕ کَڑٕ وٕنۍ، بہٕ کَڑٕ وٕنۍ، بہٕ کَڑٕ وٕنۍ۔ بہٕ ہسا چھُس سلو پراسیس۔ خۄدایَس چھےٚ سلو پراسیس۔ تُہۍ وٕچھزیو، ییٚلہِ سونتُک گۄڈٕ ہوا یِوان چھُ، پَتہٕ چھُ دَپان کُلٮ۪ن اَژان زُو، تَتھ تہِ چھِ 10-15 دۄہ لَگان۔ پَتہٕ چھُ معموٗلی نیران پَنہٕ، معموٗلی پوش، تَتھ تہِ لَگان 5-10 دۄہ۔ پَتہٕ چھُ نیران ٹوٗر، پَتہٕ چھُ نیران پوش، پَتہٕ چھُ نیران، یہِ گوٚو سلو پراسیس۔ خۄداے سٕنٛز یۄس تہِ کٲم چھےٚ، وہ آہستہ آہستہ، سلو پراسیس۔ تَوَے چھُ أمۍ 6 دۄہَن بنوومُت دُنیا۔ تِم 6 دۄہ گوٚے سانہِ، یہِ ہسا یہِ 100,000 ؤری چھُ، یہِ ہسا یہِ سُہ گوٚو واریاہ سلو، واریاہ سلو، واریاہ سلو۔ اِنسان چھُ جلد باز۔ اِنسان چھُ وَنان، رِشتہٕ گوٚو مےٚ راتھ کھڑا، پگاہ کَرٕ بہٕ مٲنٛزِ راتھ۔ راتھ ووٚو مےٚ، پگاہ کٕنہٕ بہٕ یہِ مٹر دٔگِتھ۔ یہِ چھُ اَمے ساتہٕ کران اَتھ خریٖدٲری، یہِ چھُ جلد باز۔ مگر اَسہِ چھِ کوٗشِش کَرٕنۍ، اگر أسۍ بنٛدَے خۄدا چھِ، اَسہِ تہِ چھےٚ کوٗشِش کَرٕنۍ، کانٛہہ کٲم آسو کَران، خانٛدر آسہِ، سلو پراسیس، مکان آسہِ، سلو پراسیس کَرو۔ ہفتَسٕے منٛز بَناوو نہٕ ترٛےٚ پوہر، اَتھ چھُ خطرٕ آسان، واریاہ خطرٕ۔ باقٕے تۄہہِ پَتہ چھُ کیٛاہ چھُ گژھان، یہِ بَناوو سلو پراسیس۔ تہٕ خٲر، اَسہِ چھُنہٕ توکُن گژھُن کینٛہہ، اَسہِ چھُ ییٚتہِ نیچرل لا وٕچھُن۔ تہٕ أسۍ چھِ مخلوٗق تٕہٕنٛدۍ، اَسہِ تہِ چھُ تھوڑا بہت اَتھ پٮ۪ٹھ عمل کَرٕنۍ۔ اگر جلد بازی تہِ چھِ أسۍ، مگر کوٗشِش چھِ کَرٕنۍ۔ جلد باز اِنسان یُس چھُ آسان، یہِ چھُ دھوکَس منٛز پھسان، أمِس چھُ نۄقصان گژھان، یہِ چھُ قونوٗن کِس زدَس منٛز تہِ یِوان، کیٛازِ أمۍ چھُ آسان لیٚکھ کٔڑمٕژ سونٛچنَے، أمۍ چھُ آسان اَتھٕ تُلمُت سونٛچنَے، أمۍ چھُ آسان نۄقصان کٲنٛسہِ واتنوومُت سونٛچنَے۔ پگاہ چھُ یہِ سونٛچان، یہِ چھُ ریٚتۍ سونٛچان۔ ییٚلہِ یہِ پُلیٖس کِس زدس تل چھُ لگان، قونوٗن کِس زدس تل، وارتہِ گِرفتٲری چھِ نیران، یہِ چھُ جیلہٕ منٛز سونٛچان پتہٕ، نہ سا مےٚ کیٛاہ سا کٔر غلطی۔ مگر جیلس منٛز سونٛچنہٕ سۭتۍ ما گژھِ أمِس کِہیٖنۍ۔ لہذا چھِ یتھ منٛز نصیحت، کانٛہہ تہِ کٲم کرنہٕ برونٛہہ آسو أسۍ سونٛچان، نیگیٹِو کروٕے نہٕ، نیگیٹِو کٲم آسو نہٕ أسۍ کرٲنی، أسۍ تُلوٕے نہٕ کٲنٛسہِ اتھٕ پٮ۪ٹھ، أسۍ کڑوٕے نہٕ کٲنٛسہِ لیٚکھ، اسہِ گوٚژھ نہٕ رایہِ بد وۄتھنُے، سُہ کرو أسۍ ایوایڈٕے، سُہ کرو سورُے ایوایڈٕے۔ بہٕ چھُس ونان، رٕژ کٲم تہِ اگر آسہِ کرٕنۍ، مگر سلولی کرو، سوٗنٛچِتھ کرو، سمجھِتھ کرو، پرٛژھِتھ کرو، مشورن کرو۔ تۄہہِ ما چھُو گژھان بوٗز؟ یہِ چھُنہٕ واز، یہِ چھُنہٕ گرکُلی واز، یہِ چھُنہٕ انفرٲدی واز، یہِ چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ واتناوٕنۍ کتھ، یہِ چھُنہٕ کۭتیاہ آسن، کمن آسہِ ویان ییٚتٮ۪تھ، یہِ چھُنہٕ تِتھے پٲٹھۍ اَسہِ کرٕنۍ کتھ۔ یہِ چھُنہٕ نرِ کِل ؤنِتھ ژھڑِ، پٲرِم لگاوُن ژھوٚرُے، واٹہٕ پٲرِم کرُن ژھوٚرُے۔ تہٕ نیٚبرٕ چھِ 60% تِم، یِمن نہٕ سمجھے یِوان۔ تِم چھِ دپان، ہتہٕ حظ وۄنۍ حظ گٔے نٮ۪ماز سجدٕ پوٚر، مگر کتھ آیہِ نہٕ سمجھ کینٛہہ۔ یہِ چھُنہٕ سیوٚد۔ یہِ چھُ نبی سُنٛد دیٖن، یہِ چھُ نبی سُنٛد مِشن۔ تٔمۍ کٔر سورُے عیال اتھ پٮ۪ٹھ ختم۔ تٔمۍ ووٚن صاحب صٲبن، ییٚلہِ نہٕ فِکرِ آسیو تران، تُہۍ ٲسۍزیو مےٚ ونان، بار بار ٲسۍزیو ونان۔ مےٚ گۄبیو نہٕ تۄہہِ یہِ ہسا یہِ تعلیٖم کرُن۔ یِہوٚے چھُ سون مِشن۔ پتہٕ چھُ ونان وۄنۍ بلدٍ میت، یہِ اوٚبُر ترٛوو مےٚ مٔمتِس شہرس، چھُنہ؟ اَسہِ کٔر ظٲہری کتھ۔ وۄنۍ ونان، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ کذالک یحیی الموتی لعلکم تذکرون۔ یِتھے پٲٹھۍ، اِن this way, اللہ تعالیٰ وَنان یِتھے پٲٹھۍ، یِتھ پٲٹھۍ أتھۍ پٮ۪ٹھ تۄہہِ بوٗزوٕ۔ اللہ تعالیٰ دَپان یِتھے پٲٹھۍ۔ گۄڈٕ ہوا، پَتہٕ اوٚبُر، پَتہٕ کیٛاہ تام، پَتہٕ روٗد، دَپان یِتھے پٲٹھۍ، کذالک، اسی طرح سے، اِن this way. گوٚو، یہِ ٲس اِنڈایریکٹے ٲس کَتھ، ٲسا؟ یہِ ٲس وسیٖلہٕ چی ٲس کَتھ۔ وسیٖلہٕ ہوا، وسیٖلہٕ اوٚبُر، وسیٖلہٕ روٗد۔ پَتہٕ ووٚنُن، وۄنۍ کوٚڑ مےٚ اَمہِ منٛز مٮ۪وٕ۔ دَپان اسی طرح، کذالک، اسی طرح۔ کیٛاہ چھُس بہٕ کران؟ یحیی الموتی۔ بہٕ چھُس مومتہِ منٛز زِندٕ کران، بہٕ چھُس مومُت زِندٕ کران، بہٕ چھُس مۄردٕ دِل زِندٕ کران، مگر اسی طرح۔ كذلك يحيي الموتى، مومتٮ۪ن چھُس بہٕ زِندٕ کران، مگر اسی طرح۔ سُہ ہیٚکہِ نا مومتہِ زِندٕ کٔرِتھ؟ وۄتھ سا ہے وۄتھ۔ ژٕ ہیٚکھ کَتھ کٔرِتھ؟ تہٕ کائنات کُن فیکُن چھُ تُہُنٛد صفت۔ مومتٮ۪ن وَنہِ نہٕ سُہ، گۄڈٕ کیٛاہ وَنہِ تیٚلہِ؟ کُن فیکُن۔ ؤتھِو تِم وۄتھان ہٹا کھٹ۔ دَپان، نہ، بہٕ چھُس نہٕ یِتھ پٲٹھۍ وَنان۔ كذلك گوٚژھ نہٕ تیٚلہِ آسُن۔ كذلك یُس أمۍ ٲدِ پٮ۪ٹھ ووٚن، یہِ چھُ تُکنُے اِشارٕ كذلك۔ In this way, which we have said، یہِ اَسہِ ووٚن ٲدِ پٮ۪ٹھ، جو ہم نے کہا۔ اللہ تعالیٰ وَنان اسی طرح، یِتھَے پٲٹھۍ، يحيي الموتى، بہٕ چھُس زِندٕ کران موتیٰ، مومتٮ۪ن۔ مومتٮ۪ن چھُس بہٕ زِندٕ کران۔ پتہٕ وَنان، وۄنۍ وَنان سبق، وۄنۍ وَنان اَسہِ کیٛاہ چھُ کَرُن۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لعلكم تذكرون۔ یہِ وے، یہِ طریٖقہٕ، یہِ قانوٗن، یہِ سلو پراسیس کٔر مےٚ میانیو بندو اَمہِ موٗجوٗب پٲدٕ، لعلكم، تُہۍ کٔرِو یاد، تُہۍ سوٗنٛچِو، تُہۍ کٔرِو اَتھ پٮ۪ٹھ غور۔ لعلكم، شاید ما کٔرِو تُہۍ غور۔ چھا؟ لعلكم تتقون چھُنا مشہوٗرٕے۔ ییٚتٮ۪ن تہِ آو لعلكم۔ شاید ما کٔرِو تُہۍ غور، شاید ما کٔرِو تُہۍ اَتھ پٮ۪ٹھ تذکرٕ، تُہۍ ما کٔرِو شاید اَتھ پٮ۪ٹھ گرِ، یعنی اکھ أکِس سۭتۍ کٔرِو تذکرٕ، یہِ کیٛاہ اوس دٔلیٖل۔ مگر لعلكم ییٚلہِ أمۍ ووٚن، دوٚپُن کِہیٖنۍ کرن نہٕ۔ لعلكم تتقون، کہِ أسۍ بنے زانٛہہ تتقون؟ تَتھ چھُنہٕ لعلكم۔ ییٚتٮ۪ن تہِ ووٚنُن لعلكم، شاید کٔرِو غور، اَمیُک معنی گوٚو کوٚر کٔمۍ؟ أسۍ کَتہِ چھِ کران؟ کُس چھُ کران؟ صرف کوٚر گوٚو إلا قليل۔ کموٕے لوٗکو، تِم گٔے اولیاء، تِم گٔے بزرگان دین، تِم گٔے فلاسفرز، تِم گٔے سکالرز بٔڑۍ بٔڑۍ، یِم زن مثبت، یِہُنٛد مثبت سونچ آسہِ، تِمو کوٚر غور۔ سقراط، سوکریٹس، چھا؟ افلاطون وغٲرٕ، تِمو کوٚر، حکیٖم، بٔڑۍ بٔڑۍ حکیٖم، بٔڑۍ بٔڑۍ ڈاکٹرز، تِم چھِ غور کران۔ اَمیُک معنی گوٚو نہٕ غور کرِ نہٕ کٕہٕنۍ، کران چھِ اس وقت بھی غور کرتے، مگر واریاہ کم، إلا قليل، کمٕے لوٗکھ چھِ غور کران۔ یہِ کٔر اَسہِ اکھ پراسیس بیان اوٚبرٕچ، روٗدٕچ، یۄس آسمان پٮ۪وان چھےٚ تہٕ زٔمیٖنَس وَسان چھِ۔ بیٛاکھ روٗدُک قٕسم چھُ، بیٛاکھ روٗدُک قٕسم چھُ، تَتھ منٛز تہِ چھُ پَتہٕ کیٛاہ آسہِ؟ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأنزلنا من السماء ماء۔ دَپان بیٛاکھ روٗدُک قٕسما چھُ، بیٛاکھ آبُک قٕسما چھُ۔ یہِ آوا اکھ؟ بہٕ ہسا چھُس روٗد ترٛاوان آسمان پٮ۪ٹھ۔ یِتھ پٲٹھۍ وۄنۍ ووٚنُن، کِتھ پٲٹھۍ چھُ ترٛاوان؟ دَپان، فَأَسْكَنَهُ فِي الْأَرْضِ، بہٕ چھُس یہِ زٔمیٖنہِ منٛز اَتھ سکوٗنت دِوان، زٔمیٖنہِ منٛز چھُس بہٕ اَتھ جاے دِوان۔ یا یہِ چھُ بَڑٕ اَہَم۔ نٲزِل کران چھُس، فَأَسْكَنَهُ، یہِ چھُ سکوٗنتہٕ منٛز درٛامُت۔ سکوٗنت گٔے جاے، ییٚتٮ۪ن بسان آسہِ۔ دَپان، بہٕ ہسا چھُس یہِ آب بسراوان، بہٕ چھُس اَتھ جاے دِوان، فِي الْأَرْضِ، زٔمیٖنہِ منٛز۔ یہِ کیٛاہ گوٚو؟ ہُتہِ، ٲدِ پٮ۪ٹھ بوٗزوٕ تۄہہِ اَکھ دٔلیٖل۔ وۄنۍ چھےٚ بٲرِش ہٕنٛز بیٛاکھ دٔلیٖل۔ بہٕ نسا چھُس نہٕ یہِ پٮ۪ٹھ کَنۍ تھاوان کینٛہہ۔ بہٕ ہسا چھُس یہِ جذب کران زٔمیٖنہِ منٛز، مگر اَتھ جذب کرنَس ووٚن اللہ تعالیٰ ہن، بہٕ چھُسَن یہِ بساوان، بہٕ چھُس یہِ ٹھہراوان۔ ییٚلہِ سکوٗنت وَنو کٲنٛسہِ، گوٚو سُہ چھُ ٹھٔہرِتھ۔ بیٛاکھ گوٚو پَکوُن، سۄ گٔے نہٕ سکوٗنت۔ تِم گٔے ہُم، یِم نہ یِم آسان چھِ وۄبٲش، تِم پَکان۔ تِمن چھِ موبایل، تِم چھِنہ آسان۔ فَأَسْكَنَهُ، بہٕ چھُس اَتھ سکوٗنت دِوان، اَتھ آبَس۔ کیٛاہ کران؟ سکوٗنت دِوان۔ ٹھہراوان۔ تہِ کیٛاہ گوٚو؟ دَپان، اَتھ کیٛاہ گوٚو؟ اِن this scientific term, ییٚتٮ۪ن انجینئرنگ چھِ، ییٚتٮ۪ن یہِ گوٚو ریزرو۔ بہٕ چھُس یہِ ریزرو تھاوان۔ فَأَسْكَنَهُ، پس میں اس کو سکونت دیتا ہوں۔ بہٕ چھُس یہِ ٹھہراوان یہِ آب زٔمیٖنہِ منٛز۔ یُس بہٕ ریزرو تھاوان، یُس بہٕ موٗجوٗد تھاوان، ہُہ یُس ٲدِ پٮ۪ٹھُک آب اوس، سُہ گوٚو۔ تٔمۍ دیُت۔ سُہ مۄکلیو۔ مگر بیٛاکھ آبہٕ قٕسما چھُس بہٕ تھاوان ریزرو۔ فَأَسْكَنَهُ فِي الْأَرْضِ۔ کیٛاہ معنی گوٚو فِي الْأَرْضِ؟ اَمہِ پتہٕ کیٛاہ چھُس بہٕ کران اَتھ؟ فَأَخْرَجْنَا جَنَّاتٍ۔ بہٕ چھُس بناوان جنات۔ جنات گٔے باغ۔ اَمہِ سۭتۍ چھُو تُہۍ باغ بناوان۔ گوٚو کھنان چھُکھ ژٕ کیوٗر، یا گورمٮ۪نٛٹ کھنی یا پانہٕ کھنکھ، گٔے اکھ۔ بیٛاکھ چھِ آسان گورمٮ۪نٛٹن ژےٚ ٹام دِتمٕتۍ وُڈرن منٛز، تَتھ چھِ سیٖمٹ کٔرِتھ آسان، یہِ رُت بٲرِش چھِ تَتھ منٛز تہِ ریزرو گژھان، سُہ چھِ ژےٚ لگان رٮ۪تہٕ کالہِ، ژٕ چھُکھ تَمہِ منٛز پَتہٕ موٹر دباوان تہٕ کڑان چھُکھ آب۔ ییٚلہِ یہِ مۄکلان چھِ، تیٚلہِ چھِ پَتہٕ بیٚیہِ بٲرِشن پٮ۪وان تہٕ ژےٚ چھے نہٕ سورُے۔ اکھ گوٚو زٔمیٖنہِ تل، بہٕ پانے، یعنی خۄدا پانے پساوان یہِ آب، مگر چانہِ خٲطرٕ۔ بیٛاکھ گوٚو، ژےٚ چھُے گورمنٹن دیُتمُت یہِ ہسا یہِ وُڈرٕ منٛز سُہ بانٛڈ۔ پرُس گٔے أسۍ، یہِ ہسا یہِ، تَتھ کیٛاہ ٲسۍ وَنان؟ لولاب۔ لولابس چھُنہٕ کۄلہٕ آب، یپٲرۍ أسۍ گٔے پرُس نوٚمنٕے دۄہن، کۄلہٕ آب وُچھ نہٕ اَسہِ کُنے تَتہِ۔ چھُ آسہِ، مگر واریاہ دوٗر آسہِ۔ اَسہِ وٕچھ تِمن گورمنٹن دِتمٕتۍ یَتھ جامعہس سُم اکھ اکھ ٹام، برٛونٛہہ برٛونٛہہ گورمنٹن ڈوگرا شاہی منٛز۔ یِتھی وٕچھ اَسہِ واریاہ، تِمن منٛز وٕچھ اَسہِ آب۔ تِمو ٲس تھل کٔرمٕژ، ییٚتہِ ٲسۍ وایان۔ تِمو دوٚپ، اَسہِ نہ حظ چھُنہٕ ژینان کِہیٖنۍ۔ مگر یہِ آب کیٛاہ چھُ؟ یہِ چھُ بٲرِشہِ آب۔ دوٚپُکھ، یہِ چھُ وَسان ہورٕ پہاڑو منٛزٕ، پَتہٕ چھِ اَتھ تھٲمٕتۍ اَسہِ نٲلۍ، تِم چھِ، یہِ چھُ ریزرو کران۔ تہٕ برابر وٕچھ اَسہِ تِم، یِتھَے پٲٹھۍ ٲسۍ برٛنٛہِم گورمنٹ بَناوان ٲسۍ، برٛنٛہِم بادشاہ، یہِ ہسا یِتھ پٲٹھۍ اَسہِ مُقام وُڈٕر منٛز چھُ یہِ ترٛاو، چھُنہ ترٛاو، سُہ تہِ چھُ کٔمۍ تام بادشاہَن کھوٚنمُت تَمہِ ساتہٕ، تہٕ بٲرِشہِ آب چھُ تَتھ منٛز، تہٕ وُڈرَن چھُ یہِ بکار لگان، کُنہِ ساتہٕ چھُ لگان، ییٚلہِ نہٕ کِہیٖنۍ آسہِ، چَنَس تہِ لوٚگمُت آسہِ کُنہِ ساتہٕ۔ دَپان، اَتھ میٛٲنِس آبَس یا تہِ چھُو تُہۍ پانہٕ ریزرو تھاوان، بذریعہ گورمنٹ یا بذریعہ پانہٕ، نتہٕ چھُس بٕے ریزرو تھاوان فی الارض، زٔمیٖنہِ منٛز۔ پتہٕ چھُکھ ژٕ کھنان، ژےٚ چھُے نیران آب۔ بُنیٲدی چھِ دٔلیٖل اِنسانَن۔ مگر أمۍ أنۍ حوالہٕ، یہِ چھُنہ وۄنۍ تشبیٖہات۔ قرآن چھُ سورُے تشبیٖہاتن منٛز، استعاراتن منٛز، تشبیٖہاتن منٛز، رموٗزاتن منٛز، یُس سمجھُن سٮ۪ٹھاہ مُشکِل۔ سہل چھُ، مگر ییٚلہِ غور کرو۔ تِکیٛازِ تَلہٕ اَتھ ؤنِو معنی کیٛاہ نیرِ وۄنۍ؟ دَپان، ییٚلہِ ہسا مےٚ کانٛہہ مُلک آسہِ زِندٕ کَرُن، کانٛہہ قوم چھُ آسان زِندٕ کَرُن، بہٕ چھُس تِہِنٛدِ بقا خٲطرٕ، تِہِنٛدِ حیٲتی خٲطرٕ ریزرور تھاوان آب، آبِ رحمت۔ تِکیٛازِ؟ گوٚو، بہٕ چھُس اَتھ قومَس منٛز اَکھ نفر پٲدٕ کران، ییٚمہِ سٕنٛدِس سیٖنَس منٛز مےٚ آبِ رحمت آسان چھِ بٔرمٕژ، ییٚمہِ سۭتۍ پتہٕ یہِ قوم جنت بنان چھُ، یَتھ چھُ باغ پھۄلان، لۄکٕٹۍ چھِ پھۄلان، زَنٮ۪ن چھِ بہار یِوان، نۄشَن چھُ بہار یِوان، قوم چھُ اَمہِ سۭتۍ زِندٕ گژھان۔ بُنیٲدی چھُ یہِ کَتھ وَنٕنۍ اللہ تعالیٰ ہَس، اولیاہَن ہٕنٛدۍ یِم سیٖنے مُبارک چھِ، انبیاہَن ہٕنٛدۍ یِم سیٖنے مُبارک، بُزرگانِ دیٖنَن ہٕنٛدۍ یِم سیٖنے مُبارک چھِ، تِمن منٛز چھےٚ مےٚ آبِ رحمت تھوٚومُت ریزرو۔ پتہٕ یتھ علاقس منٛز اکھ ولی آسہِ، اکھ دوستِ خدا آسہِ، سُہ چھُ تمہِ سیٖنہٕ کہِ آبہٕ سۭتۍ رفتہٕ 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 اتھ مُمتِس قومس زندٕ کران۔ نعرہ تکبیر، نعرہ رسالت، نعرہ حیدری۔ کیازِ علمٕچ نشاندہی آیہِ سیٖنن منٛز۔ توے مونگ دعا پیغمبرو تہٕ خصوصاً حضرت موسیٰ علیہ السلام، رب اشرح لی صدری۔ توے آو سیٖنہٕ کھُلاونہٕ، کُشادٕ کرنہٕ سٲنِس آقایہِ نامدارس۔ اوا سیٖنہٕ چھِ کتھ۔ توے آو وننہٕ، یُس ہسا میون علم چھُ، بل هو آیات بینات، میون قرآن چھُ نوٚن، میٲنۍ آیات چھِ نٔنۍ، دُنیہٕچ 18,000 ہٕنٛز عالمہٕ چھِ نشانہِ چھِ نٔنۍ آیات، آیات آیہِ 18,000 عالم۔ مگر فی صدور الذین اوتوا العلم، تِم ہسا چھِ نٔنۍ، تِم ہسا چھِ پوشیدٕ علمہٕ والٮ۪ن ہٕنٛدٮ۪ن سیٖنن۔ سیٖننٕے ہٕنٛز آیہِ وضاحت کرنہٕ۔ دپان، یِتھ پٲٹھۍ زٔمیٖنہِ منٛز چھُس بہٕ ریزرو تھاوان زہری آب، زہری کُلٮ۪ن ہٕنٛدِ خٲطرٕ، زہری کھیتہٕ خٲطرٕ، ییٚمہِ سۭتۍ باغ بنان چھِ، یِتھے پٲٹھۍ چھُس بہٕ اصلی آبِ حیات، آبِ حیات اولیاہن ہٕنٛدٮ۪ن سیٖنے مُبارکن منٛز، بُزرگانِ دیٖنن ہٕنٛدٮ۪ن سیٖنے مُبارکن منٛز ریزرو تھاوان۔ ییٚلہِ کانٛہہ قوم مران چھُ تہٕ موٚمُت آسان چھُ، تٔتی چھُس وۄپداوان یہِ ولی کٲمِل، اور سُہ چھُ پننہِ اَمہِ آبِ رحمتہٕ سۭتۍ رفتہٕ رفتہٕ اَتھ قومس نَیہِ سرٕ زِندٕ کران۔ نشأۃ الثانیہ وَنان چھِ۔ اَتہِ ووٚن اللہ تعالیٰ، فَأَنشَأَ، فَأَنشَأَ، فَأَنشَأَ بِهِ۔ ہُتٮ۪ن ووٚنُن نہٕ۔ کُنہِ ساتہٕ ووٚنُن مےٚ کوٚڑ اَمہِ منٛز، کُنہِ ساتہٕ ووٚنُن نٲزِل، ییٚتٮ۪ن ووٚنُن نہٕ نٲزِل، ییٚتٮ۪ن ووٚنُن انشا۔ پتہٕ چھُس بہٕ اَمہِ منٛز پٲدٕ کران۔ نشأۃ الثانیہ گوٚو دوٚیِم زندگی، تھوٚد وۄتھٕنۍ نٔو زندگی۔ بہٕ ہسا چھُس اَتھ قومس نَیہِ سرٕ زندگی دِوان۔ تِم چھِ آسان زِندٕ، مگر ضمیٖری لحاظ مۄردٕ، خیالیتی لحاظ مۄردٕ، انسانیت کہِ لحاظ مۄردٕ۔ حیا، پزر، صداقت، سُہ ہسا چھُ آسان تَتھ قومس ختم گوٚمُت۔ وۄنۍ چھِ تہِ آسان مۄردٕ، مگر ییٚلہِ یہِ مۄردٕ زٔمیٖن چھِ آسان ترٛہہِ ترٛہہِ کران، زیٚوِ نا کانٛہہ، گژھِ نا پٲدٕ کانٛہہ انسان یُس سانٮ۪ن مۄردٕ دِلن زِندٕ کرِ ہے؟ بہٕ ہسا چھُس یِتھے پٲٹھۍ اکھ نفرا۔ أسۍ کرو اشارٕ سارنٕے اولیاہن کُن، بزرگانِ دیٖنن کُن، یِمے سیٖنہٕ بٔرِتھ اولیاء آے کشمیٖر۔ تِمن اوس تورٕ، تِمن ٲسۍ ریزرو، تِمن ٲس آبہٕ ٹینکی رحمتٕچ بٔرِتھ سیٖنن منٛز۔ اور یپٲرۍ یپٲرۍ تِم درٛاے، تِم علاقہٕ گٔے زِندٕ، سٲنۍ کٔشیٖر گٔے زِندٕ۔ حضرت امیر کبیرس اوس نا سیٖنہٕ بٔرِتھ، تٔمۍ کٔر نا أسۍ زِندٕ۔ أسۍ ٲسۍ زِندٕ، مگر کتھ حالس منٛز ٲسۍ زِندٕ؟ اَسہِ کیٛاہ وَنُن وۄنۍ ضوٚرَتھ؟ تہِ زانن تَمے وقتُک أسۍ کتھ حالس منٛز ٲسۍ زِندٕ۔ بد اخلٲقی منٛز، بد کردٲری منٛز۔ عربٕچ زٔمیٖن ٲس نا مۄردٕ؟ ایامِ جہل تہِ۔ ییٚلہِ رسوٗلِ خۄدا آو، أہنٛدِس سیٖنَس منٛز اوس ریزرو تھوٚومُت حضرت اللہ تعالیٰ ہن رحمت، ییٚمہِ سۭتۍ سورُے عرب نہٕ کینٛہہ، بلکہِ کائنات۔ کائنات۔ یِتھَے پٲٹھۍ دَپان اللہ تعالیٰ، بہٕ ہسا چھُس وسیٖلہٕ کہِ ذٔریعہٕ قومَس زِندٕ کران۔ تہٕ بہرحال، کَتھ چھِ روزان باقٕے، پرٛٮ۪تھ ساتہٕ روزِ تہِ باقٕے۔ تہٕ یِم چھِ مۄلہِ کَتھ، یِم چھِ اِشاراتَن منٛز کَتھ، یِم چھِ قۭمتی کَتھ، یِم تَران چھِ دوستِ خۄدایَن فِکرِ، فقیٖرِ خۄدایَن فِکرِ۔ تہٕ اَسہِ تہِ دِیِن اللہ تعالیٰ توفیٖق، یِہِنٛدے پاس اَسہِ تہِ تَرَن یِم کَتھ فِکرِ۔ تہٕ بُنیٲدی چھےٚ یہِ سیٖنَن ہٕنٛز کَتھ، ییٚمہِ زٔمیٖن ہٕنٛز کَتھ، اَتہِ آیہِ زٔمیٖن، یہِ چھِ اِنسٲنی زٔمیٖن ہٕنٛز کَتھ، اِنسٲنی وجوٗدٕچ کَتھ۔ تہٕ اَکھ اِنسان چھُ پنٛنہِ اَمہِ ریزرو، یہِ ٹام یُس أمِس آسان، تَلاو، چھا؟ یہِ چھُ ہُمو تَلاوو کھۄتہٕ تہِ بوٚڑ آسان۔ یہِ چھُ اَمہِ تَلاو کہِ آبہٕ سۭتۍ، اَمہِ رحمتہٕ سۭتۍ پنٛنِس قومَس زِندٕ کران۔ نوٚو ویوہار دِوان، نوٚو اخلاق دِوان، نوٚو کردار دِوان، جوانن ترتازٕ کران، بُڈن ہمت دِوان، نۄشن کورٮ۪ن حوصلہٕ دِوان، مرد انسانن ہمت دِوان، حوصلہٕ دِوان، بد اخلٲقی ہٕنٛدِ امہِ مماتہٕ نِش حیاتس کُن حیاتی دُنیا بساوان۔ لہذا پزِ قدر کرٕنۍ اولیاء کرام، بزرگان دین۔ سون عادت اوس، کٔشیٖرِ ہُنٛد عادت اوس، صبح ییٚلہِ نماز پٔرِتھ نیران مسجدو منٛز، پتہٕ ٲسۍ پننہِ پننہِ گامٕکۍ پننہِ پننِس آستانس پٮ۪ٹھ گژھان۔ ٲسیا؟ اکھ ٲسۍ مقبرن فاتحہ پران، بیٚیہِ ٲسۍ أمِس ولی کاملس سلام کران، تیٖتِس کالس ٲسۍ نہٕ گرٕ گژھان۔ ماجہِ تہِ آسہٕ یہِ کران تہٕ مرد تہِ ٲسۍ کران۔ مگر کۄس کم تام گاوٕ گاٹٕلۍ آو، یِمو دوٚپ یہِ چھُ شرک، یِمو دوٚپ اور مہٕ گٔژھِو، یِمو دوٚپ اے خدایا نجات، خدایا نجات۔ تَلہ یہِ چھُ ٹاکارٕ قرآن چھا؟ تَلہ کانٛہہ ؤنِو یہِ چھُ اَسہِ وۄنۍ پنٕنۍ دٔلیٖل۔ گوٚو تِمن یُس اعتقاد اوس، تِم ٲسۍ یِہوٚے آبِ رحمت ژھانٛڈنہِ گژھان۔ تِمن اوس بنان شفاعت۔ اَسہِ کٔر وۄنۍ تھاٹھ، أسۍ چھِنہٕ وۄنۍ یِمن پرٛژھان۔ لہذا یِیِو بیٚیہِ پننِس مانٛٹھس پٮ۪ٹھ، بیٚیہِ یِیِو پننِس اتھ وتہِ پٮ۪ٹھ، بیٚیہِ یِمو أسۍ پننِس مانٛٹھس پٮ۪ٹھ، بیٚیہِ گژھو سید صٲب، بیٚیہِ گژھو مخدوم صٲب، بیٚیہِ گژھو غوث الاعظم صٲب، بیٚیہِ کھسو ژرٛاٹھ، بیٚیہِ کھسو ریٖشی صٲبُن، بیٚیہِ گژھو درگاہ۔ اوہ۔ بیٚیہِ گژھو سید صٲبُن، بیٚیہِ گژھو باب صٲبُن، بیٚیہِ گژھو بزرگانِ دیٖنن نِش، بیٚیہِ گژھو ولی کاملن نِش۔ دٮ۪و سٲنۍ یہِ ژۄکیر یُس اَسہِ ووٚتھمُت چھُ، ژۄکیر، کیچھر، یہِ کرٛیچھر، یہِ گژھِ دوٗر۔ مٔدریر یی، محبت یی، احسان یی، رحم یی، کرم یی، بپاشِ رسول۔ ربنا تقبل منا۔